إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن أصدق الحديث كتاب الله وأحسن الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى في القرآن المجيد فأعوذ بالله السميع العليم من الشيطان الرجيم من همزه ونفخه ونفسه واتقوا فتنة لا تصيبن الذين ظلموا منكم خاصة واعلموا أن الله شديد العقاب وقال تعالى في موضع آخر من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة ولنزينهم أجرهم بأحسن ما كانوا يعملون رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي رب زدني علما سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم تمام قسم حمد و ثنا کبریائی تے بڑائی تھزر تے بجر تکبیرات تحلیلات تمام قسم یم تے حمد تھزر تے بجر چھ لائق و زیبا رب کائنات باپت اس اللہ تعالی پور کائنات خالق و مالک مدبر چھ بیچ رازق و حاکم یم سند بادشاہت آسمان تو زمین مز یہ شریک آنے مناظر پاک یم وقتاً فوقتاً انسانیت کی رشت ہدایت باپت انبیاء تو رسول مبعوث کر اور آخری نبی تو آخری رسول یم وقت مبعوث کرن ژۄداہ شیٚتھ ؤری برونٛہہ سُہ اوس سُہ وقت ییٚمہِ وقتہٕ سٲرٕے اِنسانیت جہالتس منٛز انہِ گٔٹِس منٛز کُفرس تہٕ شِرکس منٛز بیٚیہِ گُمرٲہی منٛز پیمٕژ ٲسۍ اور سُہ نبی برحق ییٚمِس ناو چھُ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم یِمو پنٛنہِ صاف تہٕ شفاف تعلیٖم تہٕ بیٚیہِ کِردارٕ سۭتۍ سٲرٕے اِنسانیت کُفرٕکیو تہٕ ظُلمٕکیو انہِ گٹیو منٛز توحیٖد سُنت کِس گاشس منٛز أنۍ ؤلِو أسۍ تہِ سوزو تِمن پٮ۪ٹھ دروٗد تِمو الفاظو سۭتۍ یِمو الفاظو سۭتۍ أسۍ تِمو ہیٚچھنٲے اللهم صلی علی محمد وعلی آل محمد کما صلیت علی ابراہیم وعلی آل ابراہیم انک حمید مجید اللهم بارک علی محمد وعلی آل محمد کما بارکت علی ابراہیم وعلی آل ابراہیم انک حمید مجید أزیُک خطبے منٛز جمعہ یُس زن چھُ یہِ چھُ انشاء اللہ اکھ مُنفرِد طٔریٖقس پٮ۪ٹھ مےٚ تیار کوٚرمُت یعنی یہِ آسہِ تقریٖباً مخصوٗص آسہِ سانٮ۪ن مُسلمان خواتیٖنن باپتھ یتھ مےٚ ناوٕے تھوٚمُت چھُ اے میری بہن وٕنکیٚنس یُس زن دور دورا تُہۍ وٕچھان چھُو سوشل میٖڈیا تہٕ بیٚیہِ نِوٕز چنلن پٮ۪ٹھ یُس زن کوہرام مچو تتھ چیٖزس پٮ۪ٹھ کہِ أکۍ مُسلمان بچی سٲنۍ اُمتی مُسلِمٕچ اکھ بچی کوٗر اکھ بیٚنہِ اکھ ییٚلہِ تِم خیرآباد اتھ ضلالت کِس اتھ دجٲلیتس کِس نِظامس دیُت ییٚمۍ زن کوٗشِش کٔر کہِ بہٕ یِم واپس دیٖن اسلام کٮ۪ن تعلیٖماتن کُن یِم زن کُفرٕکۍ ایوان چھِ اتہِ موچو کوہرام امہِ چیٖز سۭتۍ کہِ اسلامس منٛز چھُ حیا دٲری بیٚیہِ ایمانس واریاہ زیادٕ ترجیح تہٕ فوقیت اتھ منٛز گٔے واریاہ زیادٕ مُخالفت اسلامس تہِ اسلام چٮ۪ن تعلیٖماتن تہٕ بیٚیہِ تِمن خۄطباے تہٕ وایزیٖنن تہٕ بیٚیہِ یِم زن طلبا چھِ یا علما چھِ کہِ یِم ہسا چھِ فروغ دِوان دہشت گردی فنڈمینٹلزم ٹیررزم اتھسٕے سۭتۍ یِم ہسا چھِ یژھان پژھِ پُش تھاوٕنۍ بیکوٲڈ تھاوٕنۍ أزکٮ۪ن أزکِس یتھ ماڈٲرٕن دورس منٛز نوجوان لڑکِیَن تہٕ بیٚیہِ لڑکن یتھ منٛز سرِ فہرست ناچیٖز سُنٛد ناو تہِ آو یہِ ؤنِتھ زن کہِ اسہِ ہسا کوٚر زیادٕ دباو اتھ چیٖزس پٮ۪ٹھ بٹ ٹُڈے وین زایرا وسیٖم این 18 ایئر اولڈ ہیز بیٖن بُلیڈ اِن ٹو سبمِشن لِسن ٹو دِس ہیٹ رینٹ اگینسٹ زایرا وسیٖم دوستان وایرا وسیٖم چھےٚ سٲنۍ اُمتٕچ کوٗر
napam. Ya bumanı satur is istemalaygan. She is not the first. I'm brought to Chivaya Gavit. Alhamda was daya. Kushu. Yimchi sign in Tikab Karan Kihankin Afradim Iskemal Karan Ashikalab. Adamanya Sukhan, Subakbakhant, Sumushik. You swear in Katrin Hirois. So my name is the role model. Emiskat Baba. You can crush. Gaharan, Gaharan to second season Kushi Ladness was a Pima. There you saw it, viewers. It's a very long tape. And it goes on and on. And they keep lecturing. بہرحال میں سوچ یہ کہ آز کرو انشاءاللہ کیا چیز بیان گرچہ یہ اخ طویل موضوع بہ کر بی کن وز اسلام مز کیا خواتین ہند سٹیٹس تمہ وز کر بہ تفصیل بیان آز دم بہ ہلکہ پھلکہ تعارف کہ اسلام کیا خواتین ونان کیا اسلامی تعلیمات بیکورڈ کیا ات مز ترقی نش رکاون کیا دہشت گردی ہن تعلیم دیوان کیا مسلمان خاتون چھنا جنتس مز کانہ تہ جائے کیا یہ کن طریقہ امس نچ نظری وچن یم تمام چیز تو یس آیت مبارکہ خطبہ مسنونہ پت میں پر سہ سورہ انفال سورہ نمبر 8 آیت نمبر 15 رب کائنات فرمام وتقوا فتنۃ لا تصیبن الذین ظلموا منکم خاصہ ای کھوچو ای مسلمانو تی کھوچو تت فتنس تت عذابس یس تمام پٹھی اس تم خاص انسان پہ یہ باغی مشرق بدعتی نافرمان بلکہ سی سارنی وعلمو یہ زنو ان اللہ شدید العقاب اللہ تعالیٰ کروٹ عذاب دن وول تو بیا خاص پر میں سورہ نحل آیت نمبر 97 رب فرمان من عمل صالحا من ذکر و انثى اس تہ مز نیک عمل کر چاہے مرد آ زن آس وہ مومن شرط مگر سہ گھر ایماندار آن فلاح نوحین حیات طیبہ تہند باپت پاک تو صاف زندگی ولا نزین اجرم ہم بیسن ماکان یعملون اور تم ای رت اجر دن تم عمل باپت یم تم کران یہ ایمان اس انسانس اندر کنت دلس مزان ام کھٹکان یم زن انسان گناہ کران اسلام بنیاد یہ چیز اہس ہچنان یم زن حضرت آدم علیہ الصلاۃ والسلام اللہ تعالیٰ پنو دست مبارکو سی بنو تہ گھر پتہ آن کہ سہ تروہ ستی سو جنتس مز کان محنت کرنے بغیر جنتس مز سوری نہر باغ کھین چین سوری مگر ام سند باپت بنو ام سن جور ان المرأة خلق من ذراع ام سن لڑکان بنو ام سند باپت خاندار یمس ناؤ سن موج حضرت حوا یت ببلیکل لینگویج من ونان ایڈم اینڈ ایو ایو تو حوا اس بنو یعنی آیت اور فکر انسانی تل شروع گھان تل آو زن تہ سی چیز دن اس مردس آو دن یعنی زن تہ آو جنت دن امس تہ آو خاندار دن امس تہ آئی ناز و نعمت دن گویا انسان ترون اکیلا کی تیل وچان یم دنیا نظام اس ون تام پکمت آج سن زاس کنو 5 جولائی یعنی ذوالقعدہ 1440 ہجری تو ام اعتبار وچو اس ونک تام آز تام کہ کنوہ شیت شوونزہ مز زائے اخ کور تمہ پہ زان کھانا کوری گومت نہ کائنات پکنا وول رب کائنات یل مر زیوان ادی کور زیوان اگر نت کائنات مز زن آس ہے تیل گھے سوری یہ کائنات گھا درہم تو برہم کائنات پکی نو بروٹ کی نظام پکی نو بروٹ کی نسل پکی نو بروٹ کی یت آس لذت بی خوشی آس نل موج گرس مز آس یل موج ماج سن بین یا کور تو بی خاندار آس گرس مز یل نت کائنات مز اللہ تعالیٰ زن تھو گو ام یت کائنات اگر شوب چھ یہ زن بغیر یہ تیل تران فکر یل گرک بعض موج یا بین گا کن جائے ناون ہند یا کن مجبوری سبب گھان پہ پی مردس پانے ڈون پھس دین رن پاک تس کر سہ ونان واقعی مز زن بغیر چل گر یل گرس زن بغیر شوب تی پور کائنات کتنے آوب گویا پہلی چیز
دماغ مز نبر کڑن کہ اسلام چھن دیوان زنن تہند ڈیو رائٹس تہند حقوق تمن چھن سو علم دیوان تمن چھن سو عزت دیوان تمن چھن سو احترام دیوان تمن چھن سو سٹیٹس دیوان یہ سوری بدگمانی بس زنی بی تم اشخاص تم ایجنسیز یم اسلام تو مسلمان خلاف کام کران تو بہرحال یہ کیفیت یم وقت انسان گنہ گری مز پیوان یل اللہ تعالیٰ امس ہدایت دیوان امس بے چینی گسان امس دلس مز بے قراری گسان یہ تڑپان یہ ونان اے کاش میس دلس مز گا قرار لبن اور رب کائنات یہ دلن مز قرار اس تھومت سہن تھوت پنس ذکر مز قرآن کریم بیان کران سورہ رعد سورہ نمبر 3 آیت 8 اعلیٰ بے ذکر اللہ تطمئن القلوب خبردار دلن ہند قرار چھو رب سند ذکر مز آز کتہ مسلمان تم یم پنس ایمان فکر کرتھ یہ سمجھان بلکہ سر سمجھان بوش صحیح باقی سری گمراہ قرآن کریم ونان سورہ مومن مز سورہ نمبر 7 آیت نمبر 39-40 یا قوم انما هذه الحیات الدنیا متاع وان الاخرۃ هي دار قرار اے انسانو یا قوم یہ سوری دنیا یزن چھ یا سچو ذالک متاع الحیات یعنی یہ چھ کہن دنیا ہندن کہن دوہن ہندن بس یہ کھیل تماش وان الاخرۃ هي دار قرار اصل میں اس آخرت گھر جنت سہ دار القرار قرار تران فکر اس پانے تی قرار تک ٹینشن کی تک یہ قرضدار کی تک فیوچر بناؤن کی تک سن سلنڈر کی تک ہمسائے سلنڈر کی تک کم پریشانی بیمار داری کی تک مرن ٹینشن کی تک ہسپتال گھن کی ہی دار القرار یہ دنیا کی زندگی یا بل محض کھیل تماش ام پتہ فرمو ربن ون عمل سیئة فلا یجزا الا مثلها ون یم یچ عمل کر برا عمل کر تم سن باپت تمی مطابق ای تم سن مزور دن ومن عمل صالحا من ذكر او انثى اور یم ون وچو یت ون اللہ تعالی لفظن پر کریو گور یت ون اللہ تعالی گڈ من عمل سیئتا یم بر عمل کر من چ ایت مطلق ان جنرل اللہ از ٹاکنگ اباؤٹ من ہو سو ایور یلی ون رب نیکی ہز کت کر تیلی ون الگ کیا من ومن عمل صالحا من ذكر او انثى ایت کرن مرد سن تہ ذکر بیئی زنی ہند ذکر گویا جنت تو بی جنت چی نعمت نیکی ہز مزور یہ مردس یوت کی یہ یہ زن باپت تہ وہو مومن مگر ربن لگو شرط یہ گھر آسن مومن یم گھن مومن آسن فاولائک یدخلون الجنت یرزقون فیہا بغیر حساب اللہ تعالیٰ کر ان جنت مز داخل یت ان رزق دی حساب بغیر رب کائنات منگان اے پاک پروردگار اس سارے تر جنت مز بلا حساب بلا کتاب آمین یا رب العالمین تو دنیا بھر میں جو میڈیا میں ابھی چل رہا ہے اسلام چھن دیوان ترقی کرنے زنن تمن چھ آڈے ایوان ترقی کرنے نشن فلم سٹار بننے نشن بیئے یہ اصل زندگی گزارنس پٹھ یہ بہت بڑا دھوکہ ہے اچھ انگریز پر ونان شوگر کوٹڈ پل یعنی یہ کیپسول یس پہ نبر کن کھنڈ مز مگر اندر کن زہر آز کرک سو ویران آز آئی امت چم کور آئی مسلمان بین سہ اسک آسان یس پٹھ گرچ ملکہ بنت مگر آز کرک سی نیلام سے کڑھ یہ تاتر نبر سے کڑھ آز بازرس مز مز ون ہوئی نوکری ہند جانس دت ہوئی مز دب ہوئی کر سو پکنکس مز نموت مز دب ہوتا کرو کلچرل کا ایکٹیویٹی ہاو مز دب بی کا چیز کبھی نوکری کے جھانسے میں کبھی آپ کو ترقی میں دکھانے کے لیے آپ کو سٹیج میں لانے کے لیے آج چھ وجہ گسان آج چھ آئی امت چھ مسلم شکور آج چھ کیلنڈرس پہ چونی فوٹو آج چھ گرنڈ تہ پہ چونی فوٹو تل ٹینس پہ چونی فوٹو اگر ڈڈ روپیے ہند بلیڈ تہ کن تمہ خطرہ نش گھر پلو یہ کڑنے انا للہ و انا الیہ راجعون کیا وری بروٹ کیا صدی بروٹ ہم وقت وچان خواتین پر نظر تراوان بیبلون وچو ایجپٹ وچو مصر وچو بلکہ عرب وچو تم وقت خواتین ایوان حقوق کیا خواتین سمجھنے انسان تہ خواتین سمجھنے انسان یل انسان تصور آو کرنا امس کتن حقوق تمہ منحوس سمجھن اور تم وقت فرمو رسول کریم صلی اللہ علیہ وسلم امت چھ مسلمان چھ کوریو اے مسلمان بین اے میری بہن ژ کر یاد ژے چھ نہ دتمت زندہ روزن حق محمد عربی صلی اللہ علیہ وسلم یم وقت کورین زندہ دفن کران ژے کمی دت تمہیں جینے کا مقصد تمہیں جینے کا حق کس نے دیا
تمہِ وقتہٕ ٲسۍ وَنان ترٛٮ۪ن چیٖزَن منٛز چھےٚ منحوٗش ترٛےٚ چیٖز، اَکھ گوٚو گَرٕ، بیٚیہِ گٔے سَوٲرۍ، بیٚیہِ گٔے زٔنۍ. مگر نبی کریٖم علیہ الصلوۃ والسلام کوٚر بیان سُنن ابن ماجہ کِتاب النکاح کِتاب نمبر 9 حدیث نمبر 1993، فرمووُکھ لا شوم وقت یکون الجمنا فی ثلاثۃ، پھیشُل، ابشگُن، بدشگوٗنی چھُنہٕ آسان کُنہِ منٛز، بٔلکہِ ترٛٮ۪ن چیٖزَن منٛز چھو برکت. کیٛاہ وقت یکون یُن نفی سلاستِن، ترٛٮ۪ن چیٖزَن منٛز چھو برکت. گۄڈنیُک فرم فِلم مَر اَتہِ أکِس خاتوٗن منٛز چھِ برکت آسان، یِتھُے کٲنٛسہِ ہِنٛدۍ گَرٕ چھِ یِوان، بٔلکہِ اگر کٲنٛسہِ کوٗر دِوان چھِ دَپان چھِ ہے ییٚمہِ پٮ۪ٹھ ٲس مےٚ یہِ کوٗر زایہِ، رۄبَن حظ کوٚر رِزقَس منٛز وُسَت کٔر، یہِ چھے مےٚ فروٗس، بہرحال اُس پَر مےٚ بَدٕے کَرُن، کانٛہہ فروٗس ووٗس کیٛاہ چھُ آسان، لیکِن اِس مےٚ برکت ہے. ییٚلہِ کٲنٛسہِ ہِنٛز گَرٕ واجنہِ بَنان چھِ أمِس چھِ سٲری دُکھ درد پریشٲنی ژَلان. مےٚ اوس اَکھ مُختٔدی خانیار، تٔمۍ رُکوس بہٕ اَکہِ لَٹہِ، دوٚپُن ہے کَتھ حظ وَنے، مےٚ حظ بوٗز پھلٲنۍ اَکہِ لَٹہِ خۄطبہٕ، تَمہِ وِزِ حظ ووٚژھ نہٕ مےٚ ہَٹہِ بۄن تیوٗتاہ کینٛہہ، مےٚ دوٚپ ہے یوٗتاہ کَتہِ آسہِ. مےٚ حظ کوٚرُکھ حالی منٛز خاندَر، مگر پٔزۍ پٲٹھۍ ماجہِ ہِنٛدۍ پَتہٕ، ماجہِ ہِنٛدۍ پَتَن منٛز چھےٚ رفیٖق تہٕ شفیٖق آسان أرٕس گَرٕ واجہِ. مےٚ دوٚپمَس یہِ چھِ نبِیَن فرمومُت صلی اللہ علیہ وسلم. دوٚیِم فرمول فرض گٲڑۍ، بایِک وغیرہ. ترٛیٚیِم فرمول دار، یعنی مکان، گَرٕ، جاے، اِن تِہِن چیٖزَن برکت. اَتھ منٛز آو سٕپیسِفِکلی کَرنہٕ ذِکِر کَمہِ سُنٛد، زَنہِ ہُنٛد، گوٚو برکت چھِ زَنہِ منٛز. گوٚو اِسلام تہِ مانتا ہے چیٖز، اَسہِ کَتہِ کٔر وۄنۍ یہِ بیکوٲڈ. اور اِسی طرح ایک بار اللہ کے رسول علیہ الصلوۃ والسلام نے حضرت عمر رضی اللہ عنہ سے کہا، ابن عباس روایت کران سورہ نبی داؤد کتاب الزکا کتاب نمبر 14 حدیث نمبر 1064، فرمووُکھ الا اخبرک بخیر ما یکنز المرء، ژےٚ چھے پتہ بہٕ وَنے ژےٚ، بہٕ ہٮ۪کو تہٕ بہٕ دِمو تۄہہِ خبر کہِ ساروی کھۄتہٕ بہتریٖن بہتریٖن کیٛاہ چیٖز چھُ. یعنی جواب جمع کَرتے ہے سونا چاندی، اَمہِ کھۄتہٕ تہِ بہتر کیٛاہ چھُ. فرموس المر اَستو صالح، اکھ نیک خاتون، رٕژ گَرٕ واجن، گُڈ لیڈی، اِذا نظر الیہا سرتھو، ییٚمہِ زَن ژٕ أمِس کُن نظر ترٛاوان چھُکھ، ژٕ تھٔکِتھ ژٕ ژھیٚنِتھ یِوان اورٕ، ییٚلہِ ژٕ أمِس کُن نظر ترٛاوان چھُکھ، یہِ چھِ ژےٚ خۄش کَران، یہِ چھِ ژےٚ اَصوٕنۍ دَہانہِ کَران ویلکَم، دَپان چھِ ترٛیش ما گژھی تٔرٕنۍ، یہِ گۄنٛدٕ آسہِ، کانٛگٕر ما گژھی، ژٕکھ تھوٚکمُت وَلہٕ رۄپیہِ سایڈَس، بہٕ رَٹَے بیگ، ژےٚ چھی تھکُن ژَلان أتی. اَمہِ پَتہٕ وۄنۍ اِزا اَمرا ہا اَتو اَتھو، ییٚلہِ ژٕ أمِس کانٛہہ کُنہِ کُنہِ حُکُم دِوان چھُ، تَلہٕ سا یہِ وَل ہیٚرِ پٮ۪ٹھ بۄن، تَلہٕ سا یہِ مہٕ کَر، یہِ چھِ یَکدَم مانان کۄس خاتوٗن، مگر نیک خاتوٗن، صالحہ آو سۭتۍ تَتھ وَننہٕ. وۄنۍ اِزا غاب عنہا حفیظتہُ، ییٚمہِ وقتہٕ ژٕ غٲب چھُکھ گَرَس منٛز آسان، ییٚلہِ ژٕ کُنہِ جایہِ گژھان، ژےٚ پیٚیہِ مٔنٛزۍ ٹرٛانَسفَر گٔے، ژےٚ کُنہِ جایہِ دوٗر گٔے، ژےٚ پیٚیہِ ہَفتَس رٮ۪تَس یا پنٛدہَن دۄہَن کُنہِ جایہِ روزُن، یہِ چھےٚ پنٛنِس پانَس تہٕ بیٚیہِ پنٛنِس عزتَس کَران حِفاظت کَران، یہِ موٗنٕے مارتی یہاں وَہان. یہِ کۄس چھےٚ المرأۃ الصالحہ، رَبِّ العالمیٖن کٔرِن سٲنِس نصیٖبَس منٛز تہِ یِمَے خواتیٖن. آمیٖن یا رَبُ العالمیٖن. مٔلۍ أسۍ وٕچھان چھِ اَسلافَن منٛز، ییٚلہِ صحابَن ہُنٛد معموٗل چھِ وٕچھان، تَمہِ وقتہٕ ٲس خواتیٖن آسان تِم یِم أکِس اِنسانَس کُفرِکیو، شِرکِکیو، بیٚیہِ زَلالتو منٛز کٔڑِتھ توحیٖد و سُنتَس کُن اَنان ٲسۍ. آز چھا أزِچ خاتوٗن کیٛاہ چھِ کَران؟ آز چھِ اُلٹہٕ کَران، آز چھےٚ أمِس یہِ توحیٖد منٛزَے، دیٖنہٕ منٛزَے کٔڑِتھ کُفرَس تہٕ شِرکَس منٛز، بیٚیہِ بے حیٲیی تہِ فحاشی تہٕ اُریانہِ منٛز کَڑان. ییٚلہِ أسۍ وٕچھان چھا خاتوٗن، نیک خاتوٗن، أمِس سُلیم بِنتِ مُرحان، یُس زَن رضی اللہ عنہا، یُس زَن انس بِن مالک سٕنٛز، انس رضی اللہ عنہ سٕنٛز موج چھےٚ، یُس بَڑٕ باکمال صحابیہ، اِسلام کِس اِبتِدٲیی دورَس منٛز مدیٖنَس منٛز گٔے مُسلمان، تہٕ أمۍ سُنٛد یُس زَن خانٛدار اوس، أمِس اوس ناو مالک بِن نظر، یُس پَنُن آبٲیی مذہبَس دیُت أمۍ ترجیح اور سُہ گوٚو فوت أتھۍ پٮ۪ٹھ، مالک بِن نظر ترٛٲوِتھ گٔے سُہ پَتہٕ الگ درٛاے سۄ، یعنی کہِ سُہ گوٚو فوت. چِنانچہِ یِہوٚے حضرت انس سٕنٛز موج، حضرت انس چھُ وَنان وۄنۍ رضی اللہ عنہ، دَپان خطب ابوٗ طلحہ اُمِ سُلیمِن، ابوٗ طلحہ أمۍ کوٚر پرٛپوز أمِس، کٔمِس؟ اُمِ سُلیمَس، یعنی نِکُہ پیغام دیُتُن. فقالت واللہ، فقالت، یِتھُے أمۍ یعنی أمۍ تُل تور فِکرِ، اگر کانٛہہ مرد کٲنٛسہِ زَنہِ پَسنٛد کَران چھُ، یہِ ہیٚکہِ أمِس سیوٚد نِکُہُک پیغام بہتر تہٕ اَفضل چھُ أمۍ سٕنٛدِس مٲلِس یا بٲیِس وَنہِ، بَٹ سُچویشَن آرایز، أمِس اوس نہٕ تٔمِس زَن کٕہٕنۍ، یہِ حظ گٔے مۄنٛڈ، أمِس کیٛاہ ووٚن أمِس دوٚپنَس ہے مےٚ سۭتۍ کَر خانٛدَر. ابوٗ طلحہ یُس زَن چھُ، أمۍ چھُنہٕ اِسلام قبوٗل کوٚرمُت، فنَس واللہ ما مِثلُکَ یا ابا طلحہ، ووٚنُس ہے اے ابوٗ طلحہ، ژےٚ نہ چھُنہٕ کانٛہہ، تُمارا کوٚے سانی نہیں ہے، ژےٚ ہیوٗ کُس چھُ ییٚمِس کانٛہہ رِجٮ۪کٹ کانٛہہ کوٗر زَنہِ کَرِ. مگر مَسلہٕ کیٛاہ چھُ، وَلاکِن نہ کَرا جُلُن کافِرُن وَنہِ رَتُن مُسلِمَتُن، ژےٚ ہیٚکی نہٕ کانٛہہ تہِ رِجٮ۪کٹ کانٛہہ زَنہِ کٔرِتھ، مگر ژٕ چھُکھ کافِر، بہٕ چھَس مُسلمان خاتوٗن، وۄنۍ کیٛاہ چھُ کَرُن؟ وَلا یحلُ لی اَن اَتھ زَوجُک،
میں نباپت چھن جائز بکرتستن خاندر فَإِن تُسْلِمَ فَزَاكَ مَحْرِي. Now this is very important point. دمنا اگر سے اسلام کر قبول سوئی بنی میون مہر. وَمَا أَسْأَلُكَ غَيْرَهُ. اور ایم پت مانگے نہیں بے کان چیز ہے, یعنی اگر سے اسلام اس میں داخل گا سکتے لے کرے بسی خاندر, یہ اس کو اس کے ساتھ نکاح کرنے کے لئے تیار ہے لیکن پہلے اس کو اسلام میں داخل کر رہی ہے. آج کیا چکا سن آج اس ونان ٹھیک ہے اچھا اچھا برابری ٹھیک مگر امس حس ونان ان کھل کھل خاندرس لگت گھن پکن زیادہ زیادہ مقدم بنی درس گس مجھے ٹوپی ووپی ریش ویش زیوٹ یہ اچھا سن بچی لاکٹ امس گھر ہتک یوتھ پگہ خاندر امس ون تھوڑا سا فیشنیبل ٹرم یم کر اصل پہ آب شار تھا بر کن اتھی بس ٹھیک پہنت بس یہ یا منگیتر نے پھر فون کر دیا بیوی نے فون کر دیا اگر یہ جھاڑ رکھ دیا تو بس بہ کریں وچی بس کن کی. ایک بار یہ واقعہ ہوا مے ون کم تانت سکار آئی چھ دون خاتون بڑ نیک تو بی بڑ دیندار اصلی دیندار تو با ایم ہسا ون بنن ولس خاندار یعنی ایم ست گنڈک ہمس رشت ایم کور ایم نسا مش فون پر ایم سے کت کر دونس ہے اچھ ون خاندرس ڈیٹ کمی تو چکر زکم چسن شیو کر مشین ریش پسند یس پان تہ برک واچن ہس ریش وول اور یس خوبصورت تہ بی بیس وار دیندار تہ اللہ تعالی سن ازمائش ایم ون گڈ کی تہ بہرحال ایم سن شیو کرت ہم کور رشتس انکار ایمو منزی میرے مشین رشتہ کر چیز ویز دیز واپس کیاز بس میرے میں نے اس کو آزمایا جب یہ اپنے رب کا وفادار نہیں تو میرا وفادار کیسے بنے گا. اس نے تو اللہ کے پیغام کو ہٹا کر میرے کہنے پر داڑھی کاٹی امس کس وچ بچس کو نہ امس ریشو یس خواتین تہ آز موجود گو ام سلیم رضی اللہ عنہا یہ امس کفر مز کڑان ابو طلحس آج چھ کانہہ چارہ اس ونس ابو طلحس رضی اللہ تعالی ثابت اذن ام حدیث راوی تم ونان فما سمعت بامرأة كانت كانت اكرم محرا من ام سليم من الاسلام دبا اشن زه تي بوزن ساري كو بهترين مهر كا اوس ام سليم سن كوتن ام سن مهر كا اوس ابو طلحه سن اسلام قبول كرن از كتا خواتين چتيس اي ميري بهن مگس اتمزن تمي سنگيت سے شوق ہے ان لله و انا الیہ راجعون. یہ میڈیا کا چکر جو ہے یہ چھ اکس دجلیت اکس نظام یہ چھ اچھ یہ انسان اس لور پارت وران کرن تم زنایچ شوگر کوٹڈ پل شوگر کوٹڈ پل نا مسلمان جوانا لڑکن تو کورن ایل سی میں صرف کورن من بڑا لڑکہ تھے طاقت طاقتس پہ لڑکہ تہ مجبور گھان اگر تم لگاون ثن پتلون تو بیٹھ ٹائٹ کیا تم کران تم مجبور اس نے وچھو نہیں کان کوچنگ سینٹر میں ہمارے طرح کوئی دیکھا دیکھتا ہی نہیں نعوذ باللہ من ذلک. یاد گھ تھون یل میں وون زنائی متعلق امس مچھا برکت یہ موج یہ بینی یہ کور یہ امت مسلم سرمایہ سیدہ عائشہ صدیقہ رضی اللہ عنہ یم سال کو زیادہ حدیث روایت کرم یل نبی اکرم علیہ الصلوۃ والسلام وحی وہ پریشان تن رہا کو نبی اکرم علیہ الصلوۃ والسلام صحیح بخاری کتاب بدل وحی کتاب نمبر 1 باب نمبر 1 حدیث نمبر 3 الیوان چھ واپس دمس ای خدیجہ لقد خشیت علی نفسی زملونی زملونی بھائی بامران انہیں میں کہا مارے خدیجہ شاہ انہیں خاندارن ہز خاتون ہز لیڈی ہز فیمیل ہز خدیجہ رضی اللہ عنہ کیا تعریف کران ای میں آنے ڈاک آئی میں سرتاج تنس ترائیوین رب العالمین تو چک لکن دیوان زین زین تو چک پچھن کران اکرام کران تو چک غریبن کران مروت مدد باقی باقی تعریف کرن ہمیں چھو نبی تو رسول بننے ونچ صرف محمد محمد بن عبداللہ اگر ان ساری چیز وچھو اس تاریخ اس میں کتا خواتین چھ ان قسم عامچ مگر اس سیت امس زنی کور قرار بوڑ بار فدن رحمت ول پیغمبر صلی اللہ علیہ وسلم چنانچہ صحیح بخاری چھ چلا صحیح بخاری کتاب النکاح کتاب نمبر 67 حدیث نمبر 590 نبی کریم علیہ الصلوۃ والسلام فرمو مردن باپت فرمو ما ترخت بعدی فتن الضر علی الرجال من النساء یا تھیزو مے چھن پانس پتھ باپت کہیں تہ شدید فتن ترومتن مردن باپت کم سن کھوتن زنین باپت اس لڑکی اور عورت کے فتنے نے کتنے گھر تباہ کر دیا کتنوں کا معاملہ خراب ہو گیا
یعنی یہ زن یلی زن اکرم تو محترم تو بے عزت دارین چھ مگر آسوسی چھ ایز فتنہ فتنہ کیا گو ازمائش اس پر مال چھو ازمائش مال چھو ربی دولت یہ چھو رب سنز نعمت مگر یہی مال ہے کہ انسان اس بابت کیا فتنہ بنت اللہ تعالیٰ فرمان قرآن اسم سورہ انفال سورہ نمبر 8 آیت نمبر 8 اور سورہ تقابون سورہ نمبر 4 آیت نمبر 15 یا شورہ آیسے انما اموالکم و اولادکم فتنہ تہد مال تو تہد اولاد چھ تہد فتنہ سورہ منافقون سورہ نمبر 63 وچھو تہ اینڈک آیت 19 کا یا ایھا الذین آمنوا ایمان والو لا تلهکم اموالکم ولا اولادکم عن ذکر اللہ ومن یفعل ذلک فاولئک هم الخاسرون ینت تہد اولاد مال رکایو رب العالمین سے ذکر نش یمی چیز کور سو چھ بوڑ بار نقصان تلن وول تو بہرحال نبی اکرم علیہ الصلوۃ والسلام کور بیان کیا ما ترخت بعدی فتنہ الضر علی الرجال من النساء مردن باپ ساری کھت بوڑ بار فتنہ کیا چھ یہ چھ زن اتھے پٹن اتھی ا خاتون چھ گری نبر نیرا ایم چھ شیطان اکساوان بلکہ تم برونٹھی ایم چھ ویس تہ آسان چھ سائی ایم چھ آسان کلاس میٹ تہ اتھی ایم چھ موج تہ تسی آسان کور چھن تیوت میک اپ آسان کرت کین یوتا کیمس ماج چھ آسان کرت یمی زن زن اکھ کور اکھ سو چھ لکڑ ٹیجنر چھ امس کو پتہ نہیں ہے خیر اور شر کی یہ چھ کٹن لگاوا ایم سی مان چھ ایم کھو زیادہ ٹائٹ کٹن لگاوت ایم چھ رنگ کرت ایم چھ سٹیپ کٹنگ کرت ایم چھ بنارسی سوٹ لگاوت ہمش پانچ کیا بات ہے شیطان چھ اکساوا ایم زن پوز یور پیغمبر فرما سید المرسلین صلی اللہ علیہ وسلم کیا جامع ترمذی کتاب الرضا کتاب نمبر 10 حدیث نمبر 1073 فرموک المرأۃ عورۃ اخ زن چھ اورا شو عربی لفظ اس اورا شو اردو اس من عورت جسلی اورا اورا گو وہ جگہ یا وہ چیز جو چھپانے لائق ہو تویل بنا چھ اس خان رس پٹن یا ماتمس پٹ دما یہ مردن دیوس الگ صاحب تو بی دیو مستوراتن مستور سترا یسترو ستر کو چھپانے کی چیز ہے یل ونی چھ یہ کچھ مستورات تو بہرحال فرموک المرأۃ عورۃ زن چھو عورۃ یعنی یہ نہ چھن نبر کڑن لائق کیا یہ تیسا خاص اکرم تو محترم تیسا قیمتی چھ یہ تھن بند بند چھن ایم موجود تھون کیا کہ امس کرو بے عزتی اگر کنس رپس 10 لچھ یہ زن تھو اتس من پٹ پکن بازرس من امس یہ کھانا تھپ چل بائک پہ کھانا تب چل کوئی کرتا ہے یہ چھو بند اگر یہ ون ہے زن تھی بے عزتی کران تیل دپو سہ پن روپین تو پنس مالس بے عزتی کران ثہ کیا چھ بند تھوان یل روپین تھوان چھ چادر چادر ہاتھ تھان کت چیزس اس اکرم تو محترم کعبہ شریف اکرم تو محترم تک کیا بت گلاف چھس نا تیل تک تک بے عزتی نعوذ باللہ من ذالک اچھے زن تھوان چادر تھو یو آر ویری پریشس تھنگ ان دا ورلڈ کیا فرموک المرأۃ عورۃ فاذا خرجت استشفرها شیطان یعنی وقت یہ نیران چھ ایم چھ شیطان اکساوان اور یہ چھ آسان اور کچھ عورت کو ٹینشن ہوتی ہے میں کیا چھ وچھان کیا ایک عالم ہے ایک عالم نے ایک بار ایک چیز کہی تھی انگریزی ہے وہ میں نے کہیں سے سنا تھا دپان اس یم زن یو ایس ایس مز ٹیکسس مز یہ لفٹس مز آو تو لفٹس مز آلریڈی اک خاتون اس نیم اوریا سیمی نیوڈ مگر یہ عالم اور یہ اللہ تعالیٰ کھوتن وول قرآن کریم ونان بس عالمس گو نا کہ یم زیادہ حوالہ آسان یاد یم زیادہ قرآن آس یاد عالم گو یمس قرآن سن نظر آس تفرس عمل تہ اللہ تعالیٰ فرمان قرآن مز سورہ فاطر سورہ نمبر 35 آیت نمبر آس ثوہ یا شتوہ انما یخش اللہ من عبادہ العلماء اللہ تعالیٰ اصل میں کھوتان تم یم آسان کیا عالم ام ترو نا امس پہ نظر یتھے لفٹ مز درائے ایم ون ایکسکیوز می ایم ناٹ ٹاک ٹو یو مس کیا مس واٹ از یور پرابلم سچا دلیل چھ اسے میں اتنی اچھی ہوں ژے کیاز وچھو مے مے سے کیا مے گو ٹینشن ژے کیاز وچھو مے تنس بہ چھس خدایس کھوژان ایم گو امس گفتگو 10-15 منٹن اللہ تعالیٰ سن عزت اللہ تعالیٰ سن عزن اس ایم کور اسلام قبول اللہ اکبر کیا اس توہ تہ مے چھا یتھ کردار اللہ تعالیٰ دین اسہ یتھ کردار آمین یا رب العالمین گو یہ بہ ونان کی پلیز ڈونٹ گیٹ می رانگ بس ونان یہ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم یل ہاں اک خاتون گھر نبر نیران امس شیطان اکساوان ہت پہ روز یت پہ ترا یہ فلک ترا یپر یت پہ لان کیا پریشانی اے لڑکی جو ہوتی ہے دماغ کم امس عقل کم یہ جلدی فتنے میں آ جاتی ہے
اور اوے کورک بیان یم ذمہ دار اس خاندار اس مول اس مام اس پیتر تمام ذمہ دار بلکہ ٹیچرن تہ آ ون کیا صحیح بخاری کتاب النکاح کتاب نمبر 67 حدیث نمبر 5000 فرمو کلکم راع و کلکم مسئول عن رعیته والامیر راع والرجل راع علی اہل بیته تش مز پرت کان اخ پہل امس ای پنس جبس متعلق سوال کرنا اخ مرد رش دار یہ ذمہ دار پنس گرس والمرأة راعية على بيت زوجها وولده اور اخ زن تھی ذمہ دار یہ چروی سن پٹ یم وقت خاندار گئے درو امس تھی سوال کرنا پنس عزت متعلق پانس متعلق مالس متعلق تو اولاد متعلق پتہ فرم فکلکم راع و کلکم مسئول عن رعیته تہ مجھ پریت کان اخ ذمہ دار اور تہ ای پنس جبس متعلق ای تہ پرس گور کر مزہ زٹھس یہ پرسن امامس یہ پرسن لیڈرس یہ پرسن منسٹرس یہ پرسن گرک زٹھس یہ پرسن ہر ایک پوچھا جائے گا ہتھے ٹھے اسے زن یہ کور آئی سے بوڑ بار اینڈرائڈ موبائل ہے زان پرست امس گوبری کتہ اون یہ لڑکہ ات پہ نیران گاڑی نبر امس زان پرسان ٹھیک کر ٹھیک ٹینشن تو پریشانی ٹھیک کر اور یہ لڑکے اور لڑکیاں اس میں پھر اتنے آگے بڑھ جاتے ہیں یہ گھر والوں کی زندگی پریشان کر دیتے ہیں لڑکو وانا گاڑی چلو تیل بہ نیرو ہمن تو ان سین بہ پھلان چیز جوائن اگر نا تم یہ گاڑی انو اگر نا تم یہ رویل اینفیلڈ انو مول مجھ پریشان دپان کت انو ام خالی پھانسی یپور دیندار تنس پانس ونان نو مالس ماج میں کر پریشانی مالس ماج میں کر پریشانی کی یہ فیشن کے لیے بند کر دو اور اسلام ون بچین بلوغت تم واج بالی گھن تم دپان اسلام دپان یہ کرین سا پرد قرآن کریم ون سورہ احزاب سورہ نمبر 33 آیت نمبر 59 یا ایھا النبی قل لازواجک و بناتک و نساء المؤمنین یدنین علیہن من جلابیبہن ای نبی سے ون پن گھر واجن پن کورن تو عام مسلمان زن کہ یم وقت تم گھر نبر نیرن تم ترا کل پہ بون تم اک بڑ اخ موٹ اخ صادر ترا یدنین علیہن من جلابیبہن یم سلفن مز وچان تم وقت تم کل پہ بون تم ترا صادر تم اخ اش تھا اکی تھا یل تاکہ وچو آج یہ بھی مسئلہ ہے دو انچ کا پھاٹا کتنا ہے اچھا میں سیکر کرل یوتا کر انسان ونان یہ کیا بلا ہے اندر کن بہ وچان اٹھا دے پردہ نچی کو بے پردہ کر دو ایسا نہیں ہے اگر تک برد کران چھک تیل تھا یہ باندھ یہ کر سورے بند اور اپنی لوور یور گیز نیچے رکھو آنکھیں آج چھ یہ بلا ہے انہیں دون آنچن مز مچ بتن کہ گاڑ سے پریشان گسان اور اخ ات چھک کران نبر اس دیوان سے گاڑی اس نیل پالش تے اس بنگر تے اس موز تے اور اس کیا کیا چھ ڈرائیور تے گشت غلط جائے بریک تے پتہ نہیں کہاں جائے گا وہ ان للہ و ان الی راجعون فرمو ذالک ادنا ان یعرفنا پوائنٹ ٹو بی نوٹڈ کیا چیز کر رب دپان یہ امہ موجب یہ ان پرزن پرزن کیا یہ با حیا یہ با غیرت مسلمان بچی فلا یؤذین اکی لفظ مشت گوت فلا یؤذین ان گھن دن تکلیف امت گھر تنگ کر کی مت فون نمبر اگر نا یہ چیز کرو بہ گھر کی چیٹ ہسٹری بہ فوٹو اس پہ بری کچھ لڑکیاں بچاری ہوتی ہیں نا فہمس کرو کن سی کت بس اگر نہیں مانا اگر نہ آئے مل سوزے بھی سوری چاہیے اللہ تعالیٰ کرن یمن لڑکن تو کورن ہدایت وکین اللہ غفور رحیم آئی ایم سوری ٹو سے آج میں ذرا آج کر سو برداشت پہنت کیونکہ آج چونکہ نس معاشرس من بین لاکھ چیز اسلام اٹیک یہاں کرنا مسلمان اٹیک قرآن اٹیک کرنا اسلام از ناٹ گیونگ رائٹس ٹو دا وومین اور رسول کریم علیہ الصلاۃ والسلام ونان حضرت اسماء اسماء کیم شکور حضرت ابو بکری صدیقس رضی اللہ گویا یہ سال سنن ابی داؤد کتاب اللباس کتاب نمبر 31 حدیث نمبر 4004 فرموک یتھ سا آئی کیا تھا ہتائی بس لاکٹ بین مگر ون ہتن سو بالڈنگ گسن فرموس یا اسماء ان المرأة اذا بلغت المحیض لم تصلح ان یرا منها الا کذا و کذا ہے اسماء الى کور بالغ محیض علم حیضی یہ نو دہ تو کہہ اچھا سب اچھ تلی یہ بالغ ون فرمس یل یہ بالغ امس گھن جسمس مز کن قسم کھانا چیز ان بوزن امس تھوڑا ٹرانسپیرنٹ تمہیں پتہ لگ لک بچی یہ پہ آج لگان فیری ڈریس لگان سہ جالی ہند اسما لکٹ دس بوز یتھ اکور بڑ گھ امس گھن یہ تو یہ بوزن امہ بغیر کہین چیز بوزن و اشارہ الا وجہ و کفیہ پتہ کورک اشارہ پنس بتس کنت بیے ہچن تامت گو یم زیز ہکہ اکور یلے تھوت
اگر یہ تہِ بنٛد کَرِ ویری گُڈ. گویا یہِ چھُ تعلیٖم کَران, اخلاق ہیٚچھناوان, پردٕ دٲری ہیٚچھناوان, شرم دٲری ہیٚچھناوان, حیا دٲری ہیٚچھناوان حیا دار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم. أمۍ سُنٛد رِہایِش, أمۍ سُنٛد اَصلی پوزِشَن چھِ گَرٕ سنٛبالُن. یِتھ پٲٹھۍ اَکھ مَرٕد, أسۍ چھِ وَنان کٲشِر پٲٹھۍ مَرٕد چھُ نٮ۪بٕرۍ کِنۍ ہَتہٕ ہونیو آسان کھیوٚمُت, یہِ گژھِ گَرِ آسُن, پَتہٕ أمِس گژھِ آسُن مِلُن تَمہِ قٕسمُک چیٖز. مَردَس تھوٚوُکھ اللہ تعالیٰ أمۍ سُنٛد یُس فِزِکَل تہٕ مٮ۪نٹَل میک اَپ چھُ ایز پٔر دَ ڈیوٗٹیٖز, أمِس چھُ نیٚبرِم معاملات سنٛبالٕنۍ, أمِس چھِ تِم صلاحیت تہِ آسان. خاتوٗن ووٚنُکھ سُہ سنٛبھال پَنُن گَرٕ, یہِ چھَنہٕ کانٛہہ اَتھ منٛز توہیٖن کیٚنٛہہ, یہِ چھُ اللہ تعالیٰ ہر کٲنٛسہِ پَنُن پَنُن رول دیُتمُت. اور قرآن کٔرِو وَنان سُہ, بہٕ چھُس نہٕ کٲنٛسہِ عالِم سُنٛد فتوا دِوان حظ کیٚنٛہہ, سورہ احزاب سورہ نمبر 33 آیت نمبر 233 رۄب فرماوان وَقر نفی بیوٗتہِ کُنہ, خواتیٖن وَنان ژٕ روز گَرسٕے منٛز, ژٕ مٔے نیر نٮ۪بر, وَقر نفی بیوٗتہِ کُنہ وَلا تبر رجن تبر رُجل جاہلیت الاولی, تم جاہلیت کے دور سے کی طرح اپنے آپ کو بناو سنگار کر کے مارکیٹ میں مت گُمو. ییٚلہِ کانٛہہ چھِ بِچور لگان پردٕ أمِس کیٛاہ گوٚمُت, یہِ دیو گٔے بَنیمٕژ, أمِس چھِ کالجَس منٛز لٔٹھ تُلان, کٕلاسَس منٛز چھِ تُلان, ہوٗٹِنٛگ کَران, شور چھِ وۄتھان, آیی دید آیی, حبہٕ کھوتُن آیی, کیٛاہ تھانہِ آیی. أسۍ گوٚمُت ہم ماڈٲرٕن ہے, اَسہِ چھِ ٹایِٹ جیٖنٕز لگٲوِتھ گۄڈو ہیوٚر, ٹھیٖک ہے, دوٗر چھُ یوٗت, سُہ چھُ زٕ پھٕٹ چھُ, اس کو کیٛاہ بات ہے, یہِ چھِ ماڈٲرٕن کِہیٖنۍ. اللہ تعالیٰ فرماوان لفظن پٮ۪ٹھ کٔرِو غور, وَلا تبر رُجنا تبر رُجل جاہلیت الاولی, یعنی یِتھ پٲٹھۍ فیشن کٔرِتھ تہٕ بیٚیہِ أڈی پَلو لٔگِتھ نٮ۪بر نیرُن, یہِ کیٛاہ چھُ, یہِ چھُنہٕ ماڈٲرنِزم کیٚنٛہہ, یہِ چھُ اللہ تعالیٰ وَنان یہِ چھُ جاہلیتٕچ دورٕچ اکھ نِشٲنی, یعنی تُہۍ چھُو بیکوٲڈ. بیکوٲڈ دورَس منٛز یِم بیکوٲڈ یِم زَن ٲسۍ, یِم زَن گُمراہ ٲسۍ, یِم زَن اَن پَڑھ ٲسۍ, یِم نہٕ ماڈٲرٕن ٲسۍ, تِم کِتھ پٲٹھۍ ٲسۍ نیران, تِم ٲسۍ نیران یِتھٕے پٲٹھۍ. اور یۄس ماڈٲرٕن ٲسۍ, یۄس نبی سٕنٛدِس سنتَس تھپھ آسہِ کٔرِتھ, یۄس عایشہ صدیٖقہ, اسما, اُمِ سُلیم, اُمِ سلمہ, زینب جُویریا, میمونہ, فاطمہ, اُمِ کُلثوٗم رِضوان اللہ تعالیٰ علیہن اجمعین, تٔمِس یِہِنٛز سیٖرت برونٛہہ کَنہِ آسہِ, سۄ کیٛاہ کَرِ, سۄ ہایہِ نہٕ پَنُن پان کٲنٛسہِ. تَوَے چھِ یِوان آز تہِ وَنان دَپان سعودی عربٕچ یۄس کوٗر آسہِ باہیا, اگر کُچھ بھی ہو جایے گا, سۄ ہایہِ نہٕ پَنُن نام تہِ کٲنٛسہِ کِہیٖنۍ. بہٕ چھُس کَران تِمَن باہیا کورِ ہِنٛز کَتھ, بہٕ نہٕ چھُس تِمَن ہِنٛز وَنان کینٛہہ, ییٚتہِ کَنسٲٹَس منٛز رِیاضے کَنسٲٹ ہو گیا پٔتمہِ رٮ۪تہٕ سعودی عرب, ہمارے لیے نہ کَشمیٖر نہ پاکِستان نہ سعودی عرب حُجت ہے, کَتھ مُلکَس منٛز کیٛاہ گژھِ, تَتہِ شراب چٮ۪ن, تَتہِ زار گِنٛدان, تَتہِ کَنسٲٹ گژھان, تَتہِ تِمَن ڈرٛایوِنٛگ لایسَنٕس تِمَن زَنان, تَتہِ چھِ وۄنۍ بیٖچ تہِ کھۄتہٕ ترٛاوان سینما تہِ. ہاو وی آر کَنڈیمِنٛگ دیٹ, اَسہِ منٛز کیٛاہ چھُ بوٚڑ موضوٗع بَناوُن, یہِ تہٕ پَتہ ہے غلط ہے, جو غلط ہے اگر سُہ اَمریٖکَس منٛز گژھِ یا کٔشیٖرِ منٛز گژھِ, عربَس منٛز گژھِ یا مَلیشیاہَس منٛز گژھِ, غلط چھُ غلطٕے, یہِ چھُنہٕ کُنہِ مُلکہٕ سۭتۍ صحیح بَنان. ہمارے لیے حُجت مکہ اور مدیٖنہ نہیں ہے, تِمو فرمو ترخت فیٖکُم اَمرایِن, مےٚ چھُ تۄہہِ منٛز ترٲومٕتۍ کٔژ چیٖز, زٕ حُکُم, زٕ چیٖز, کِتاب اللہ و سُنتی. تِمو ووٚن نہٕ ترخت فیٖکُم حرمایِن, مےٚ ترٛوو تۄہہِ حرمایِن یا مےٚ ترٛوو تۄہہِ جِدہ تہٕ بیٚیہِ ترٛوو مےٚ سعودی عربیہ, نہیں, ہمارے لیے حُجت نہیں وہ. گوٚو رۄبہِ کاینات کَران بیان, وَکَر نفی بہٕ یُتھ کُنہ وَلا تبر رُجن تبر رُجل جاہلیت الاولا واقِم نہ صلاۃ وا اتینا زکات وا اتینا اللہ و رسولہ, تُہۍ کٔرِو اللہ تعالیٰ سٕنٛز اطاعت, زکات دِیِو, نماز پٔرِو, تِکیٛازِ رۄب العالمین چھُ یَژھان تُہُنٛد نفس کَرُن پاک. ییٚلہِ اللہ تعالیٰ ازواج مُطہرتن یہِ حُکُم دی, تیٚلہِ کوٗتاہ پَزِ زیادٕ اَمیُک پابنٛدی سانَتھ احکامات پٮ۪ٹھ پابنٛد روزُن تیٚلہِ سانٮ۪ن خواتیٖنَن. بیٚیہِ آو وَننہٕ خواتیٖنَن کہِ وَقُل لِلْمُؤْمِنَات یَغْضُضْنَ مِنْ أَبْصَارِهِنَّ وَيَحْفَظْنَ فُرُوجَهُنَّ, تُہۍ کٔرِو پَنٕنۍ چشمہِ بنٛد, تُہۍ مہٕ ڈوٗ ناٹ سٹیر, دِس اِز ویری اِمپاٹَنٛٹ. جو یعنی اگر سٹوٗڈَنٛٹ چھُ لٔڑکہٕ, ٹیٖچَر چھِ فیٖمیل, اور أمۍ چھُ واریاہ کیٚنٛہہ کوٚرمُت, لٔڑکہٕ چھِ وَنان اَسہِ چھَس ایٖمان گژھان خراب, بہٕ چھَس تھاوان چشم بۄن, یہِ فیٖمیل ٹیٖچَر چھِ أمِس کَڑان کیٛاہ نوٹِس کَڑان, یہِ پَرنہٕ کے لیے نہیں ہے, تُہۍ مجھ کیٛاہ مُجھے میری طرف کیوں نہٕ دیکھتے, کٕلاس میں اٮ۪ٹٮ۪نٛڈِو کیوں نہٕ, ہُہ دَپان ہے أمِس اوس چھُنہٕ وارٕ أمِس کُن وٕچھنَس, اَسہِ حظ گژھِ اِنسانَس وُضوٗ وُضوٗ مَکھ فِٹہِ, مگر طریٖقہٕ آج اس کو کہنا چاہیے یہ بِچارا أمِس چھُ اِنفرارٹری کَمپٕلیکٕس, أمِس چھُ احساسے کَمتٔری, یہِ چھُنہٕ ہٮ۪کو وٕچھٲنی, کیٛاہ وٕچھو ژےٚ کُنَتھ. یہِ جو بِل کِلِنٹَن اوس اَمریٖکُک صدر, سابِقہ صدر, تٔمۍ سٕنٛز خانٛدارٮ۪ن ہِلیری کِلِنٹَن, یا مخصوٗص پاکِستان آیہِ بے نظیٖر بٹو کِس دورَس منٛز, تٔمۍ دیُت اَکھ لیکچَر کالجَس منٛز کورٮ۪ن, تٔمۍ ؤنۍ واریاہ کیٚنٛہہ چیٖز, سۄ گٔے واریاہ زیادٕ خۄش, دوٚپنَس ہے تۄہہِ چھُو ییٚتہِ پریشٲنی کَمَن ہِنٛز, پونٛسَن ہِنٛز, تعلیٖم ہِنٛز, کِتابَن ہِنٛز, یِم چھِ سٲری اَسہِ چیٖز, مگر تَتہِ چھِ اَسہِ پریشٲنی, أسۍ چھِ واریاہ پریشان, تَتہِ چھُنہٕ عِزت محفوٗظ اَسہِ کیٚنٛہہ, یِم زَن سانہِ لۄکچہِ کورِ چھِ آسان ایٹتھَس نایِنتھَس ٹٮ۪نتھَس پَران, تِم چھِنہٕ آسان اَنہرشہِ. اَمہِ پَتہٕ ووٚنُکھ اَکھ چیٖز, یوٗ آر ویری لَکی, یوٗ آر کیرِنٛگ
only one bag. In United States America, they have to carry two bags. One for the bag, one for the books, second is for the child. تو چھو خوش نصیب تو چھو اخ بیگ تولان اخ مچھا کتاب تا چھو تیمن اخ بیگ تولان پیما تولان کتاب بابت دیمی مچھو کسان یہ حرامک بچ یہ کس بنا ہلیر فاعتبرو یا اولی الالباب اس پر غور کرو یہ ایک میگزین میں نکلا تھا پاکستان کس میگزین میں دراو یہ اور یہ کچھ مصنفوں نے اپنی کتاب میں اس کو جگہ دی ہے یہ پڑھن چھ ہائی ہیل لاگن یہ ضروری رب کائنات کرام بیان سورہ نور سورہ نمبر 100 آیت نمبر 78 ولا یضربن بارجلهن لیعلم ما یخفین من زینتهن اپنے پاؤں کو زور زور سے نہ مارو تاکہ ان کے اندر جو چھپی ہوئی زینت ہے وہ باہر نہ آئے یلی اللہ تعالیٰ زور زور کھور ترانس چھن دیوان اجازت یلی باقی اعضاء تھون اتھ کا اجازت اللہ ہم ون کہ ما یخفین من زینتهن ان کے اندر جو زینت ہے اس اٹریکشن ہمش یہ گش نہیں گسن نمایا اور یلی میں یتا وری پینسل ہیلس میگڈم ترو ٹک ٹک جگہ ہر کھانا ٹھیک کن نہیں میری بہن اسلامی بہن سمجھ پن پان ڈگریڈ ٹھیک اسلام محمد یاروی علیہ الصلاۃ والسلام یس تو دستان وولمت ٹھیک گھرچ ملکہ ٹھیک ون کوٹھی مز آج بولتی ہے آج لڑکی ہونا لڑکی ہونا نہیں مجھے میں نے پی جی کے بعد میں نے بی ایڈ کیا پھر میں نے یہ کرنا ہے کہ میں نے یہ کرنا ہے میں اس پر پن مچھل لا پر میں کسی پر ڈپینڈنٹ نہیں رہنا چاہتی ہوں تجھو دماغس مز کیا کورن تران اگر ہے ز گھر بہق یہ تا پڑھ وہ وری ز زندگی مز ون چھنس پائی غسل کی پڑھ کرن امش یہ چھ ونان خاندار سینس کمائی پر کس ہوز بہ کیا زمین پر دارمدار یہ شی رہا میں پتہ ڈومیننٹ ہاوا پد میں ہے چروس میں ماتھت اس لیے جب میں خود کماؤں گی پگا ونس ہت کس چوک تا بچ چنکو زیادہ زینان اور آج کل یہ اشتہار تیوان چھ وانٹڈ پسند بریکٹس میں لیکن فیمیل یل فیمیل سری نوکری کر میل کو گسن ان کری وات وقت پتا سی ونان یہ خاندارن مردس دس میرا جانو یہ رنج سون یہ چٹی میتھ چار میں اور آفس پٹھ اور مرد رس پتہ گاڑی بات سن رن باپت مردن چھ پرچھنی اس کا کتنے لڑکے بے روزگار ہیں کورے کو تبئی یس یت یو جابس لڑکس اہن 10,000 روپے دینو ہچ 5,000 سے پتہ یار گسان کتنی پرابلمز ہو گئی ہے دس از ویری واسٹ ٹاپک اس کو واریاہ کیا ونس یہ زن یہ برائی از درامز ہے کہ واریاہ سنکنگ کن گسان اڑ ٹیٹو دیوان لگا اڑ باقی باقی چیز کران اڑ شاعری لگا اڑ ریپ ریپ درامز بیاکھان بزرگن آسی ذرا پتہ کیا تھا اگر حس تھی بوجھو دم بول چیزن کرس مز گسان چھیڑے کاش ریپر روشو ایسی ایک بات جسے کہتے ہیں زندگی کی نئی شروعات منزی میول یل سانین گھرن مزی وا سانین بھائن بین نین ہن سو ڈیٹیل نی وا سو کیا ریپ چیزن آج لیاک پانس آج ماشس آج کیا تھینس کیا تھائیں بلائی دمائیں ہیں اشت بنو مائیکل جیکسن پیٹھ انا للہ و انا الیہ راجعون رب العالمین کرن تمن ہدایت وہ ہمارے بھائی ہے رب العالمین کرن تمن لڑکن ہدایت تمن کورن تے کرن ہدایت جگر یہ تباہی ہے یہ کوئی ٹیلنٹ نہیں ہے آخری بات یہ زن میڈیا اس میں آئے ون کہ زائرہ وسیم جو ہماری بہن ہے اس نے جو یہ میڈیا چھوڑا یہ جو اس نے بالی ووڈ کو خیر آباد کہا اس امہ سب جتنے اسلام بنے امس رکاوٹ اکھ اکھ مجھے حیران گسان راج ببر اس اکھ ہیرو برونہ کال راج ببر زن اس اڑ مفتی تمہ رات ونان آپ کیا کہتے ہیں اسلام میں حرام ہے کہ حلال ہے تمس کا چھ پتہ فلم ابھینیتری نے یہ کہتے ہوئے ایکٹنگ چھوڑنے کا فیصلہ لیا ہے کہ وہ اللہ کی جو راہ ہے اس سے دور ہو رہی ہیں اسلام میں اس میں جو ہے ان کو جو انومتی نہیں دی جاتی ہے اور اسی وجہ سے وہ اپنا ایکٹنگ کریئر یہیں پر چھوڑ رہی ہیں ہمارے ساتھ موجود ہیں فلم ابھینیتا اور سانسد راج ببر صاحب سر فلم انڈسٹری میں بہت بڑے ایسے نام رہے ہیں جو مسلم سمودائے سے آتے رہے ہیں لیکن زائرہ وسیم کا کہنا ہے کہ کیونکہ یہ ان کو ان کے دھرم سے دور کر رہا ہے اس وجہ سے ایکٹنگ چھوڑ رہی ہے میں اپنی کمی کا احساس کرتا ہوں کہ میں نے اس مشہور اداکارہ کا نام نہیں سنا ہے اور مجھے نہیں معلوم کہ ان کی کیا ٹپنی ہے انہوں نے کیا ٹپنی کی ہے جو بھی ان کی اپنی ویکتیگت رائے کسی ویکتی کی بھی ہو اس میں میرا خیال سے کسی کو دخل دینے کا کوئی وہ نہیں ہے اختیار نہیں ہے لیکن سر اس کی جو وجہ بتائی گئی اس وجہ سے کئی سارے سوال کھڑے ہو گئے کہ کیا واقعی میں اسلام میں ایکٹنگ کرنے سے جو اللہ سے جو ان کا رشتہ ہے وہ اس میں کہیں کچھ خرابی آ جائے گی یا اسے دور ہو جائیں گی وہ آپ پریشان نہ ہو یہ ان کا دھارمک جو ہے وہ ہے
जो अपना एक उनका अनुभव है जी। अगर उस अपने अनुभव को वो अपने शब्दों में ला रहे हैं तो मेरे ख्याल से उस पर हमें टिप्पणी करने का कोई अधिकार नहीं। तुम्हारे साथ क्या इस्लाम ईमान क्या मैं क्या बताऊँ मैं इसको जहनुस राज जबरी मुफ्ती आजम मगर तुम तो वो असल जन से परेशान मत हो इसकी। अगर इसने बॉलीवुड छोड़ दिया अत मज कह तबी ये डिबेट गई दोजी मिनटन वीडियो गोड दहन मिनटन मोन वन कुछ नफर क्या क्या बहरहाल अल्लाह तला कर हिफाजत अम पे दोजी मिनट में बहस कर ये कौन है अमेस हम इत पे जिलो घर अमस कर अरे मैंने कब बोला Calm down. Not have survived. I'll come to you. Don't heckle. No, we will not have it. I'm lowering their feeders. Don't heckle. Don't heckle. She survived as a world-class player. 3.5 साल पहले मैंने यही इसी मस्जिद में खुतबा दिया था तज़किए नफ्स सो दोन जुमहन तथा क्यों मैं जिंदा न्याद वो मैं जाहिर है वसीम मगर अल्लाह का शुक्र है आई वाज द फर्स्ट पर्सन एंड ओनली पर्सन मैं न कर मैं मुखालफत न मुस भदरत न कर मुस फेवर मैं मुझे गलत और फिर मैंने जनरली नसीहत की कि अस पज नोर गुन मे आह मे अल्लाह तला कर तमिस हिदायत क्या इस टाइम्स न्यूज चैनल वाले रिपोर्टर मोन इस आवाज है तथा लिख सब टाइटल अक्स लाइन पे पे तर्जुम कर जो मैंने बोला नहीं है। Rahul, let me tell you, it's a 6-minute long tape in which Zaira Wasim and Tajammul, a kickboxer, just an 8 or 9-year-old kickboxer from Kashmir Valley, were shamed. In this video, this man is a cleric, his name is Adil Salafi, who is saying that Zaira Wasim and the girl like Tajammul are a shame for the Kashmiri people just because they are not towing the line of Islam. And at the same time, in this video, the cleric is clearly saying that before going for any kind of the Azadi sentiment, what we need to do at the ground level is to tell these girls that they shouldn't follow the Bollywood and other kind of activities that bring shame to Islam. But that time she didn't give up. But later, the life of her parents was made miserable in Kashmir Valley. Even aaj se main nasihat karunga hamare tamam musliman qoum ko ki as pajna kaise pat ungli sulan kaise pad kiya agar kaan kya ch karan ch agar koi tauba karta hai ya karti hai temis pas izzat ko nazron mein wuchun kaise umar bin khattab raziyallahu anhu su insaan yem pani londi chamr tul chob di di یہ اس بیوی پہلوان پہ تھوک عرق پتھر انسان پہ تھوک پہ وون ام سی لونڈی دس سمجھ سے پتہ میرے پہ انصاف تو آر ام اسلام قبول کرم دس بھوک سی بلت ثنوت ون واپس اور اخ وقت ووت عمر بن خطاب رضی اللہ عنہ سے اللہ تعالیٰ نے ہدایت دت پہ فرمو رسول کریم صلی اللہ علیہ لو کان من بعدی نبی لکان عمر بن خطاب اگر میانے پتہ بیس نبی آیا بن سہ بنیا خطاب سن نچو عمر فاروق رضی اللہ اس لیے اپنی زبانوں کو دراز نہ کرو ون ون ہند اور اسی طرح سے بہت ساری ایسی چیزیں اگر کان ہز کور آس سہ مسلمان رتک روشن چھ تم سز میز معافی آرٹیکل پیوان پڑھن اس کی بہن نے اس مسلمان سے شادی کرنا چاہیے تم سے زیادہ کوف تو کروک اس کو پولیس کیس کیا سہ لکھنا وہ گھر وہاں اس وقت کیوں نہیں بولتے ہاں یہ ناانصافی ہے اس وقت دھرم کیوں آڑے آتا ہے جب تمہارے ہندو ٹٹو ہمارے مسلمان جوانوں کو باہر پیٹتے ہیں بولتے ہیں بولو جے رام جی کی اس وقت کیوں نہیں بولتے یہ ناانصافی ہے وہ اگر تم پرابلم چھو پردہ سے تم بے غیرت ہو تم ہماری ماں اور بیٹیوں کو بازار میں ننگا کر کے ان کو لذت پرستی کا ایک سامان بنانا چاہتے ہو ہم یہ برداشت نہیں کریں گے ہم نصیحت کرتے رہیں گے انشاءاللہ وہ اگر تم پانس خبر آسی مثال تو سو چیز رگ وید چھ ان مذہبی کتاب رگ وید بک نمبر 8 ہم نمبر 33 ورس نمبر 30 اس مزا ون وین برہما ہیز میڈ یو اے لیڈی دین یو شوڈ ناٹ لک اپ یو شوڈ پٹ یور فیٹ ٹوگیدر اینڈ یو شوڈ پٹ آن دا ویل اگر برہما ہن ژ بنم چھک زن اک ژ پس نے کھور نزدیک تھاون ژ پس ن تھلی تھلی مردس وچھن کیا ژ پس ن کال بون تھاون بی یو شوڈ ناٹ ریویل یور سیلف واٹ یور گارمنٹس کنسیل یعنی یوتھ پلو اس اعضا بند کران ژ پس یل تم تھاون دوت لگان پتہ سا تون یلے یہ غلط ہے رگ وید کے حساب سے رگ وید بک نمبر 10 ہم نمبر 85 منتر نمبر 30 امزا ون اینڈ لولی از اے ہزبینڈ ہو کورز ہز تھائی ود دا گورنمنٹ آف ہز وائف یعنی اکھ انسان سہ بے غیرت مرد اس پلو لگاوان پنہ خاندار ہند یعنی مخالف جنس ہند پلو لگاوان ویئرنگ کلوتھس آف اپوزٹ جینڈر از حرام از پروہبٹڈ ان ہندوازم اور دہم تریم اکھ اہم چیز مہاچرت ورت ایکٹ نمبر 2 پیج نمبر 71 امزا ون وین
ییٚلہِ سُہ ہسا یہِ پرشوٗرام آو رام چھُ وَنان سیٖتس دَپان چھِس ہی اِز اَوَر ایلڈَر یوٗ شُڈ ناٹ لُک اَپ یوٗ شُڈ پُٹ آن دَ ویل رام چھُ وَنان سیٖتس ہَتا یہِ چھُ پرشوٗرام چھُ یُس ہا ہیوٚر چھُ ہے یہِ چھُ زیُٹھ بُزرگ حج کَلہٕ تھاو بۄن پوٗس تھاو کَلَس پٮ۪ٹھ اور اگر تُہۍ آز تہِ گامَن منٛز گٔژھِو تِم چھِ پَلو یِتھ پٲٹھۍ بۄن ترٛاوان بۄن تِم چھِ وَنان اَجی سُنتی ہو اگر جیٚمِکۍ تہِ آسَن تِم چھِ وَنان ہَتَس مارا تِمَن چھِ آسان پوٗس بۄن اُس وقت کیوں نہیں بولتے ہو اگر اِسلام اَسہِ وَنان چھُ سانٮ۪ن ماجَن تہٕ بیٚنٮ۪ن تہٕ کورٮ۪ن تُہۍ کٔرِو پَردٕ اینڈ یوٗ ڈونٛٹ نیٖڈ ٹُو کور دَ نوز اِن آر میٹٲرٕس سون اِسلام کیٛاہ چھُ وَنان چھُ حیادار قوم اَسہِ پَزِ نہٕ کٲنٛسہِ ہُنٛد بوزُن اَتھ منٛز کیٚنٛہہ کانٛہہ تہِ مُسلمان نٔچِو تہٕ کوٗر لٔڑکہٕ تہٕ بیٚیہِ والدین یِمَن پَزِ نہٕ اَتھ منٛز پرٛابلِم گژھٕنۍ پنٛنِس پانَس کیٚنٛہہ ہم ظاہرہ وسیٖم کو خیر مقدم کہتے ہیں اہلن و سہلن مرحبا کہتے ہیں وی وِل سَپوٹ یوٗ اِنشاء اللہ کیٛاہ حظ اِنشاء اللہ أسۍ کَرو سَپوٹ لیکِن واپَس مےٚ جانا أکۍ اِنسان کا اپنا فیصلہ ہے یہِ اَپنی اِنسان کی اَپنی پٔرسنل چویِس ہے ڈونٛٹ پوک نوز یور میٹٲرٕس اِسلام با حیا دیٖن ہے ہم اپنی ماؤ بہنو اور بیٹیوں کو حیا کی نظر سے دیکھتے ہیں اور دوسروں کو بھی چاہتے ہیں کہ وہ ان کو دیکھے وہ لذت پرستی کا سامان نہ بنے اور بہٕ چھُس پنٛنٮ۪ن خواتیٖنَن تہِ وَنان تُہۍ مہٕ دِیِو پَنُن پان اِستعمال گژھنہٕ کیٚنٛہہ ریٖڈ دَ قرآن ریٖڈ دَ سُنہ دین یوٗ رِیَلایز اللہ تعالیٰ ہن کیٛاہ چھُنہٕ ژےٚ عطا کوٚرمُت پروردِگار کٔرِتھ مردن ہدایت رب العالمین کٔرِنۍ خواتیٖن تہِ ہدایت رب العالمین تھٲوِنۍ محفوٗظ أسۍ مُسلِم زَن غٲر مُسلمین یِم زَن سۄیہِ کَرَن وٲلۍ چھِ رب العالمین تھٲوِنۍ تِمَن نِش محفوٗظ أسۍ یِم مُسلمان دیٖن نِش ڈٔلمٕتۍ چھِ رب العالمین کٔرِنۍ تِمَن ہدایت یِم أسۍ چھِ رب العالمین کٔرِنۍ اَسہِ تہِ ہدایت وَنَن تہٕ بوزَن والٮ۪ن کَرَن ہدایت آمیٖن یا رب العالمین.